ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم وارٕ کارٕ ٲسِو، اللہ تعالیٰ تھٲینو صحیح سلامت۔ ٹاٹھیو جگرو، آز چھُ اَسہِ سوال نمبر 6، صفحہ نمبر 87۔ یعنی یُس أسۍ سبق پران چھِ، دیٖنہٕ ناتھ نٲظِم صٲبُن یُس سبق اَسہِ پوٚر، یَتھ ریشہِ وارِ وٮ۪تس تل رٲچھ، اَمی سبقُک سوال نمبر 6، صفحہ نمبر 87، وٮ۪ژھنَے کٔرِو۔ ٹاٹھیو جگرو، وٮ۪ژھنَے کٔرِو، یِتھ پٲٹھۍ تُہۍ اُردوَس منٛز چھِو لیکھان تشریح، یعنی شعر چھِ دِتھ، أمۍ ہُنٛد چھُ معنی لیکھُن۔ یِتھَے پٲٹھۍ چھُ اَسہِ نٮ۪مٮ۪ن شعرن ہُنٛد یعنی معنی لیکھُن۔ اگر تُہۍ شٲعر سُنٛد حوالہٕ دِیِو، تہِ تہِ چھُ بہتر، سُہ گوٚو زیادَے ٹھیٖک۔ تہٕ اگر تۄہہِ باسہِ نہٕ، تُہۍ ہیٚکِو یِتھ پٲٹھۍ تہِ کٔرِتھ اَتھ۔ گۄڈٕنیُک شعر چھُ اَسہِ، للہٕ واکھن سۭتۍ سُکھۍ دُردانہٕ، ہیٚنۍ تَے مُسلمان ہم آغوش۔ اَتھٕ واس رٕژرِتھ پٔتمے پیارِ، یَتھ ریشہِ وارِ وٮ۪تس تل رٲچھ۔ یہِ چھُ ٹاٹھیو جگرو گۄڈٕنیُک شعر۔ دوٚیِم چھُ اَتھ، وٮ۪تھ مٲرۍ منٛز کھٔژ پرٛٮ۪تھ أکِس ٹارِ، راز تہٕ پادشاہ تھٲوِتھ گوش، للتا دت بیٚیہِ بڈشاہ گارِ، یَتھ ریشہِ وارِ وٮ۪تس تل رٲچھ۔ ٹاٹھیو جگرو، گۄڈٕنیُک شعر، للہٕ واکھ سۭتۍ سُکھۍ دُردانہٕ، ہیٚنۍ تَے مُسلمان ہم آغوش۔ اَتھٕ واس رٕژرِتھ پٔتمے پیارِ، یَتھ ریشہِ وارِ وٮ۪تس تل رٲچھ۔ یَتھ شعرس اندر چھُ دیٖنہٕ ناتھ نٲدِم صٲب فرماوان، کٔشیٖرِ اندر چھِ شیخ العالم تہٕ للہٕ دٮ۪دِ ہِنٛدۍ واکھ ژھٹہٕ ماران، یعنی للہٕ واکھن سۭتۍ سُکھۍ دُردانہٕ۔ للہٕ واکھ چھُو تۄہہِ پتہ کتھ چھِ ونان، یُس زن للہٕ دٮ۪دِ ہُنٛد شعر چھُ، للہٕ دٮ۪دِ ہُنٛد کلام چھُ۔ سُکھۍ چھُو تۄہہِ پتہ، یِم گٔے کٔمۍ سٕنٛدۍ؟ یِم گٔے شیخ العالم رحمتہ اللہ علیہ سٕنٛدۍ، یعنی شعرن چھِ ونان۔ تَوَے ووٚن، للہٕ واکھن سۭتۍ سُکھۍ دُردان، ہیٚنۍ تَے مُسلمان ہم آغوش۔ اَتھٕ واس رٕژرِتھ پٔتمے پیارِ، یَتھ ریشہِ وارِ وٮ۪تس تل رٲچھ۔ یعنی یَتھ شعرس منٛز چھُ دیٖنہٕ ناتھ نٲدِم صٲب فرماوان، کٔشیٖرِ اندر چھِ شیخ العالم تہٕ للہٕ دٮ۪دِ ہٕنٛدۍ واکھ ژھٹہٕ ماران، بٲے بنٛدُتیُک تہٕ یکجہتی ہُنٛد باز دِوان۔ اَتھ تناظرس منٛز چھِ ہیٚنٛدۍ تہٕ مُسلمان پانہٕ ؤنۍ اَتھٕ واس کٔرِتھ اِکٹھے روزان، ہم آغوش، اِکٹھے روزان۔ تہٕ یَتھ ریشہِ وارِ چھِ وٮ۪تھ رٲچھ روٗزِتھ۔ ٹاٹھیو جگرو، یعنی یُس یہِ لل واکھن سۭتۍ سُکھۍ دُردانہٕ، اَمیُک وٮ۪ژھنَے چھُ، یعنی یَتھ شعرس منٛز چھُ دیٖنہٕ ناتھ نٲدِم صٲب فرماوان، کٔشیٖرِ اندر چھِ شیخ العالم تہٕ للہٕ دٮ۪دِ ہٕنٛدۍ واکھ ژھٹہٕ ماران، بٲے بنٛدُتیُک تہٕ یکجہتی ہُنٛد باز دِوان۔ اَتھ تناظرس منٛز چھِ ہیٚنٛدۍ تہٕ مُسلمان پانہٕ ؤنۍ اَتھٕ واس کٔرِتھ اِکٹھے روزان تہٕ یَتھ ریشہِ وارِ چھِ وٮ۪تھ رٲچھ روٗزِتھ۔ گوٚو اَمِچ وٮ۪ژھنَے، اَمہِ گۄڈٕنِچ شعرٕچ وٮ۪ژھنَے۔ اَمہِ پَتہٕ چھِ ٹاٹھیو جگرو اَسہِ اَمیُک دوٚیِم شعر، وٮ۪تھ مٲرۍ منٛز کھٔژ پرٛٮ۪تھ أکِس ٹارِ، وٮ۪تھ مٲرۍ منٛز کھٔژ پرٛٮ۪تھ أکِس ٹارِ، راز تہٕ پادشاہ تھٲوِتھ گوش، للتا دت بیٚیہِ بڈشاہ گارِ، یَتھ ریشہِ وارِ وٮ۪تس تل رٲچھ۔ گوٚو دیٖنہٕ ناتھ نٲدِم صٲب چھُ یَتھ منٛز، یعنی یہِ شعر فرماوان، یعنی وٮ۪تھ مٲرۍ منٛز کھٔژ پرٛٮ۪تھ أکِس ٹارِ، وٮ۪تھ۔ یعنی یُس یہِ وٮ۪تھ چھِ، یہِ ہسا کھٔژ پرٛٮ۪تھ أکِس پسنٛد۔ راز ٲسۍ ہا، بادشاہ ٲسۍ ہا، یِم سٲری، یعنی یِم ہسا ٲسۍ، یِمن ہسا آسہِ سارنٕے یہِ پسنٛد۔ للتا دت بیٚیہِ بڈشاہ گارِ۔ گوٚو أمۍ چھُ بڈشاہ، بڈشاہ تہِ اوس اکھ تھدِ پایُک اکھ بادشاہ، یِتھے پٲٹھۍ للتا دت ہِوٮ۪ن عظیٖم بادشاہن ہُنٛد دِل ہسا نِمُت کٔمۍ؟ نِمہِ ویٚتھِ، نِمہِ کٔشیٖرِ۔ وٮ۪تھ چھِ سانہِ کٔشیٖرِ ہٕنٛز رٲچھ دَگ۔ سمجھ چھا یِوان تۄہہِ؟ گوٚو، یُس زَن وٮ۪تھ مٲرۍ منٛز کھٔژ پرٛٮ۪تھ أکِس ٹارِ، راز تہٕ پادشاہ تھٲوِتھ گوش، للتا دت بیٚیہِ بڈشاہ گارِ، یَتھ ریشہِ وارِ وٮ۪تس تل رٲچھ۔ گوٚو، یَتھ شعرس منٛز چھُ دیٖنا ناتھ نٲظِم صٲب فرماوان، سٮ۪ٹھاہ خوٗبصوٗرت تہٕ مٲرۍ منٛز آسنہٕ کِنۍ چھِ وٮ۪تھ پرٛٮ۪تھ أکِس پسنٛد آمٕژ۔ أمۍ چھُ بڈشاہ تہٕ للتا دت ہِوٮ۪ن عظیٖم پادشاہن ہُنٛد دِل نِمُت۔ سمجھ یِوان؟ یعنی یُس یہِ کٔشیٖر چھِ، یہِ ہسا چھِ سٮ۪ٹھاہ خوٗبصوٗرت۔ یہِ وٮ۪تھ یُس چھِ، یہِ چھِ سٮ۪ٹھاہ خوٗبصوٗرت۔ تِژھ مٲرۍ منٛز، مٲرۍ منٛز آسنہٕ کِنۍ، خوٗبصوٗرت آسنہٕ کِنۍ چھِ وٮ۪تھ پرٛٮ۪تھ أکِس پسنٛد آمٕژ۔ یعنی ییٚلہِ یہِ خوٗبصوٗرت چھِ، مٲرۍ منٛز چھِ، تیٚلہِ چھِ أمۍ پرٛٮ۪تھ أکۍ سُنٛد، چاہے بادشاہ اوسا، چاہے یعنی بیٚیہِ کانٛہہ اوسا، رعایت ٲسا، کُس تہِ اِنسان اوس، کُس، یعنی سٮ۪ٹھاہ خوٗبصوٗرت آسنہٕ کِنۍ تہٕ مٲرۍ منٛز آسنہٕ کِنۍ ہسا چھِ وٮ۪تھ پرٛٮ۪تھ أکِس پسنٛد آمٕژ۔ أمۍ چھُ بادشاہ، یعنی بادشاہ اوس بادشاہ، یعنی بادشاہ ہیوٗ یا للتا دت ہیوٗ عظیٖم پادشاہن ہُنٛد دِل نِمُت۔ وٮ۪تھ چھِ سانہِ کٔشیٖرِ ہٕنٛز رٲچھ در۔ گوٚو، یُس یہِ وٮ۪تھ چھِ، یہِ چھِ سانہِ کٔشیٖرِ ہٕنٛز رٲچھ در۔ ٹاٹھیو جِگرو، یعنی ییٚلہِ یہِ مٲرۍ منٛز اوس، تیٚلہِ چھِ أمۍ پرٛٮ۪تھ أکِس، یعنی تیٚلہِ چھِ پرٛٮ۪تھ أکِس یہِ پسنٛد آمٕژ۔ گویا، یعنی یِم شعر ٲسۍ، یِمن شعرن ہُنٛد وٮ۪ژھنہٕ یِتھ پٲٹھۍ، یعنی یُس زن یِم شعر ٲسۍ، یِمن شعرن ہُنٛد اوس اَسہِ یَتھ وٮ۪ژھنَے کَرٕنۍ۔ ٹاٹھیو جِگرو، اَمہِ پتہٕ یِم باقٕے سوال آسَن، یِم کَرو أسۍ اِنشاءاللہ بیٚیِس، یعنی کلاسَس منٛز۔ یِتھ پٲٹھۍ اَسہِ بیٚیہِ کلاس آسہِ دیُن، تِتھ پٲٹھۍ کَرو باقٕے سوالن ہُنٛد، یعنی زاننٕچ، یعنی جواب زاننٕچ کوٗشِش۔ تہٕ باقٕے وَسَلام۔